الرحمن الرحيم. Dear students, السلام علیکم. Today's topic is for class 7, subject English. Before naming the topic, let me tell you that you know the different ancient monuments, artifacts, these places that you visit. The famous among them, which you might be knowing, is Taj Mahal, Red Fort, Qutub Minar, Agra Fort, Mysore Palace, Mughal Gardens, Hari Parbat, Pari Mahal, etc. These are situated in the different states. تو ان سب کے بارے میں آپ پہلے سے ہی جانتے ہیں کہ ہندوستان جو ہے کلچرل آسپیکٹ کے اعتبار سے دنیا میں مشہور ہے۔ یہاں کا جو تہذیب و تمدن ہے، وہ ساری دنیا میں مشہور ہے۔ یہاں پہ بہت مختلف قسم کے، مختلف اعتبار سے، مختلف مذاہب سے تعلق رکھنے والے جو حکمرانوں نے حکومت کی ہے اور انہوں نے اپنے اس دور حکومت کے دوران کچھ ایسے نقوش چھوڑے ہیں جنہیں آج بھی انسانیت دیکھ کر دنگ رہ جاتی ہے۔ تو پہلی پہلی جو حکومتیں ہوا کرتی تھی، تہذیبیں ہوا کرتی تھی، لوگ جن کا رہن سہن ہوا کرتا تھا، ان کا مطالعہ ہم انہی پرانی چیزوں کو دیکھ کر لگاتے ہیں کہ کس طرح کے لوگ تھے، کیا ان کا رہن سہن تھا، حکومتیں کیسی تھی، تہذیب و تمدن کیسا تھا۔ تو اسی بارے میں ہم آج پڑھیں گے۔ ہمارا جو ٹاپک ہے آج کا، وہ ہے دی باہو فورٹ۔ باہو فورٹ۔ باہو فورٹ کے متعلق آپ نے شاید پڑھا ہوگا یا آپ نے نہ پڑھا ہوگا۔ جیسے آپ جانتے ہیں کہ ہم نے کچھ ایسے تہذیبی، تمدنی یا کچھ ایسی پرانی جگہیں، عمارتوں کے بارے میں سنا ہوگا یا پڑھا ہوگا، تو جنہیں ہر کوئی اگر اس نے وہاں جا کر آنکھوں سے مشاہدہ نہ کیا ہو، لیکن کتابوں یا ٹی وی ویڈیوز میں وہ دیکھا ہوگا۔ جیسے تاج محل ہے، جیسے ریڈ فورٹ ہے دلی میں جو ہے، ہاں، جیسے قطب مینار ہے، آگرہ فورٹ ہے، میسور پیلس ہے، ہاں۔ تو اسی طرح ہماری جموں کشمیر ریاست میں بھی کچھ ایسے پرانے قلعے ہیں، تو جو تہذیبی تمدنی اعتبار سے کافی اہمیت کے حامل ہیں۔ ہماری ریاست جموں کشمیر میں، جیسے آپ نے دیکھا ہوگا، مغل گارڈنز ہیں، ہاں، تو ان کی اپنی تاریخی اہمیت ہے۔ ہاری پربت ہے، فورٹ ایک، وہ بھی اپنی جگہ تہذیب کی حقیقت کو بیان کرتا ہے۔ اسی طرح پری محل وغیرہ وغیرہ آپ جانتے ہیں۔ اسی طرح ہماری ریاست کے دوسرے حصے، یعنی جو سرمائی دارالخلافہ ہمارا جموں ہے، وہاں پہ بھی کچھ ایسے تمدنی تہذیبی لحاظ سے کچھ ایسی جگہیں ہیں یا کچھ ایسی عمارتیں ہیں، کچھ ایسی تعمیرات ہیں جو اہمیت کے حامل ہیں۔ انہیں میں ایک فورٹ ہے، قلعہ ہے، جس کو باہو فورٹ کے نام سے جانتے ہیں۔ تو باہو فورٹ، فورٹ ہم اس قلعے کو کہتے ہیں۔ جیسے پرانے زمانے کے لوگ، یِم زَن پرٛٲنۍ اِنسان ٲسۍ آسان یا پرٛٲنۍ بادشاہ ٲسۍ آسان، پرٛٲنۍ یِم زَن حُکمران ٲسۍ آسان، تِم ٲسۍ پننہِ ریاستٕچ مضبوٗطی خٲطرٕ، پننہِ سلطنتٕچ مضبوٗطی خٲطرٕ یا لُکن ہٕنٛزِ یِم زَن بچاو خٲطرٕ، پننہِ بچاو خٲطرٕ ٲسۍ تِم کینٛہہ قلعہٕ تعمیٖر کران۔ قلعہٕ مٲنۍ تو یِم ٲسۍ آسان کینٛہہ دیوار بندی، مضبوٗط دیوار بندی، یَتھ منٛز یِتھ پٲٹھۍ زَن آز آسان چھُ، أسۍ وٕچھان چھِ أسۍ کُنہِ جایہِ آرمی کنٹونمنٹ وٕچھان، یہِ چھُ آسان بَڑٕ نیٚبٕرۍ کِنۍ چھُ اَتھ دیوار بندی صحیح پٲٹھۍ آسان کٔرِتھ، اَتھ چھِ آسان الگ الگ جایَن بینکر بَنٲیِتھ، یَپٲرۍ زَن نظر گُزر تھاوان چھِ۔ یِتھَے پٲٹھۍ ٲسۍ پرٛٲنۍ بادشاہ تہِ یِم قلعہٕ بَناوان۔ یِمَن قلعن منٛز چھُ اَکھ قلعہٕ باہو قلعہٕ تہِ، یَتھ أسۍ باہو فورٹ وَنان چھِ، فورٹ چھِ أسۍ قلعس وَنان، ٹھیٖک۔ تہٕ أتھۍ مُتعلِق پَرو أسۍ آز۔ یُس زَن باہو فورٹ چھُ، it is situated along the banks of river Tawi. تو یہ جو باہو فورٹ ہے، یہِ کَتہِ چھُ واقع؟ سچویٹڈ، سچویٹ کا مطلب ہوتا ہے واقع ہونا۔ یہِ کَتہِ چھُ واقع؟ یہِ ہسا چھُ کَتہِ واقع؟ دٔریایہِ تَوی کِس بینک، بینک چھِ أسۍ وَنان یُس زَن دٔریاو کِنارٕ آسہِ، دٔریایہِ تَوی کِس کِنارَس پٮ۪ٹھ چھُ یہِ واقع۔ یہِ چھُ، it is one of the oldest اولڈ، اولڈر، اولڈیسٹ، یہِ آسہِ راتھ پٔرۍ اَسہِ ایڈجیکٹِوز۔ اولڈر، اولڈیسٹ، یعنی ساروی منٛز۔ اولڈ گوٚو پرٛون، اولڈر گوٚو دۄیو منٛز یُس پرٛون آسہِ، اولڈیسٹ گوٚو ساروی منٛز پرٛون۔ ساروی منٛز پرٛون سٹرکچر چھُ یُس زَن بنومُت چھُ کٔمۍ؟ راجا بہو لوچن۔ راجا، it has been constructed, it has been constructed by Raja Bahu Lochan in about 3000 years ago. 3000 ؤری برونٛٹھ چھُ یہِ بنومُت راجا بہو لوچنن۔ تہٕ پَتہٕ وقتَس سۭتۍ سۭتۍ، the fort was repaired، یہِ آو پَتہٕ ریپیَر تہِ کرنہٕ۔ وقتَس سۭتۍ سۭتۍ چھُ، ٹایم چھُنہٕ بخشان کُنہِ چیٖزَس، چھُنہ؟ وقتَس سۭتۍ سۭتۍ چھِ تعمیٖراتَن منٛز، یہِ چھِ کھنڈراتَن منٛز چینج گژھان۔ اَتھ آو وقتَس سۭتۍ سۭتۍ، it was repaired and partly constructed، partly گوٚو کینٛہہ حِصہٕ آو اَتھ کنسٹرکٹ کرنہٕ، نَیہِ بَناونہٕ، باے ڈوگرا روٗلٲرٕس، یِم زَن ڈوگرا روٗلٲرٕس ٲسۍ۔ مہاراجا ہری سنگھ، گُلاب سنگھ وغیرہ، یِم گٔے ڈوگرا روٗلٲرٕس۔ یِمو ہسا کوٚر یہِ پَتہٕ کینٛہہ حِصہٕ کوٚر یِمو اَتھ نَیہِ کنسٹرکٹ۔ کنسٹرکٹ مطلب گوٚو بَناوُن۔ The fort is situated at height of 325 meters. یُس وٕچھان چھِ سطح سمندر چھِ أسۍ وَنان زیٖرو لیول، 0 میٖٹر۔ ٹھیٖک، یوٗتاہ اَمہِ پٮ۪ٹھ تھوٚد کانٛہہ چیٖز آسہِ، سطح، کانٛہہ زٔمیٖنُک ٹُکرٕ، تیوٗتاہ چھِ أسۍ وَنان یہِ ہسا چھُ سطح سمندر نِش یوٗتاہ تھوٚد۔ یُس زَن یہِ فوٹ چھُ، یہِ ہسا چھُ سطح سمندر نِش کوٗتاہ تھوٚد؟ یا سمندر چہِ لیولہِ نِش ہسا چھُ تقریٖباً 325 میٖٹر تھوٚد۔ ٹھیٖک، یا ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ ہسا چھُ 1060 foot. Opposite to the old town of Jammu، یہِ چھُ جوٚمہِ کِس بِلکُل اَتھ جموں ٹاوُن یُس چھُ، اَتھ چھُ اَپوزِٹ، دٔریایہِ تَوی کِس بینکَس پٮ۪ٹھ۔ It is situated on the Tawi, on the bank of river Tawi. The fort structure has thick walls made of sandstone. یُس زَن یہِ فوٹ سٹرکچر چھُ، یُس زَن یہِ فوٹ چھُ، یہِ قلعہٕ بَنٲیِتھ چھُ، یُس زَن یہِ دیوار بندی، مٲنۍ تو تُہۍ کٲشِر پٲٹھۍ وَنو أسۍ، یہِ مضبوٗط یُس زَن قلعہٕ بَنٲیِتھ چھُ، یہِ ہسا چھُ بَڑٕ مۄٹٮ۪ن والَن ہُنٛد بَنٲیِتھ۔ یہِ اوس یِوان بَناونہٕ تِکیٛازِ دُشمَن سٕنٛدِ حملہٕ خٲطرٕ، بَچاو خٲطرٕ، یا یُس زَن ایٚکسٹرنل کانٛہہ ڈینجر اوس بادشاہَس باسان، اَمہِ خٲطرٕ اوس یہِ پننہِ ییٚمہِ بَچاو خٲطرٕ اوس یہِ نِوان اَتھ دیوار بندی یا قلعہٕ بَنٲیِتھ۔ تہٕ یہِ اوس بَڑٕ مضبوٗط آسان۔ یہِ تہِ بَنٲیِتھ چھُ، یُس سٹرکچر چھُ بَنٲیِتھ، یُس زَن یہِ بہو فوٹ چھُ، یہِ ہسا چھُ بَنٲیِتھ کَمن ہُنٛد؟ Thick walls made of sandstone، یہِ چھُ بَڑٕ مۄٹٮ۪ن والَن ہُنٛد، یعنی اَمِکۍ یِم زَن دیوار بندی چھِ، یہِ چھُ سینڈ سٹون ہٕنٛز۔ سینڈ سٹون چھِ أسۍ وَنان یِم زَن سیڈمنٹری راکٕس آسان، یہِ چھُ سیٚکہِ پٮ۪ٹھ بَنان، یہِ چھِ کٔنۍ، یہِ چھِ بَڑٕ مضبوٗط کٔنۍ آسان۔ بیٚیہِ چھِ اَتھ لایم، یِتھ پٲٹھۍ أسۍ سیٖمنٹ چھِ اِستعمال کَران، سیرِ اِستعمال کَران چھِ، یِتھَے پٲٹھۍ چھِ اَتھ سینڈ سٹون تہٕ لایم اِستعمال کٔرِتھ، یہِ چھِ بَڑٕ مضبوٗط دیوار بندی کٔرِتھ۔ It has eight octagonal towers. اَتھ چھِ کٔژ؟ اوکٹاگنل چھِ أسۍ، اوکٹاگن چھِ أسۍ وَنان یَتھ زَن ٲٹھ سایڈ آسَن، تَتھ چھِ أسۍ وَنان اوکٹاگن۔ پینٹاگن گٔے پانٛژھ سایڈ، ہیٚگزاگن گٔے شےٚ سایڈ، یِتھَے پٲٹھۍ اوکٹاگن۔ تہٕ اوکٹاگنل ٹاوٲرٕس گٔے، یَتھ چھِ مطلب مٲنۍ تو تُہۍ یَتھ زَن ٲٹھ سایڈ آسَن، ٲٹھ سایڈ وول ٹاوَر، ٹاوَر چھِ أسۍ وَنان یُس زَن مِنار آسان چھِ بَنٲیِتھ، چھُنہ؟ کۭتیٛاہ چھِ اَتھ؟ ٲٹھ اوکٹاگنل ٹاوَر چھِ اَتھ منٛز، اَتھ بَنٲیِتھ، ٹھیٖک۔ The first floor is lavishly built. یُس زَن یہِ گۄڈٕنیُک فلور چھُ، یہِ وٕچھِو تُہۍ، یہِ چھُ ریڈ فوٹ، یہِ چھُ بہو فوٹ، وٕچھِو تُہۍ۔ تہٕ اَتھ چھُ یُس زَن گۄڈٕنیُک پور چھُ، its first floor is lavishly built. لیوِشلی مطلب یُس ایٚکسپٮ۪نسِو آسہِ۔ اَتھ کیٛاہ چھِ بَنٲیِتھ؟ وِد آرکٕس۔ آرکٕس چھِ أسۍ وَنان یِم زَن، وٕچھان چھِو تُہۍ، یِم زَن یہِ آز أسۍ کَران چھِ کِچنَن منٛز تہِ چھِ یِم آرکٕس أسۍ بَناوان، یِم سٹرکچرُک مِنار، محراب ٹایپَس پٮ۪ٹھ یُس زَن آسہِ، آرک ٹایپَس پٮ۪ٹھ آسہِ۔ یِتھَے پٲٹھۍ چھِ اَتھ یِم آرکٕس بَنٲیِتھ، یِم زَن ڈیکوریٹ کٔرِتھ چھِ، یِم زَن سَجٲیِتھ چھِ۔ ڈیکوریٹ چھِ أسۍ وَنان یُس زَن ڈیکوریٹ، DECORATE، decorate گوٚو سجایا ہوا۔ کَمہِ سۭتۍ؟ وِتھ فلورل ڈِزاینٕز، پوشَن ہٕنٛدۍ ڈِزاین چھِ اَتھ، لایک اے برادری۔ کِتھ پٲٹھۍ؟ برادری چھِ أسۍ وَنان یُس زَن آرکٕڈ پیویلین آسہِ، یا گیلری آسہِ، تِژھ کانٛہہ گیلری یُس زَن یِمو سۭتۍ سَجٲیِتھ آسہِ۔ ٹھیٖک، آرکٕڈ گیلری آسہِ، یُس زَن، یا پیویلین یُس وَنان چھِ أسۍ، یہِ آسہِ، یِتھ پٲٹھۍ اَسہِ آسان چھُ، وُز آسان چھُ یِتھ پٲٹھۍ، یُس زَن سَجٲیِتھ آسہِ ییٚمہِ سۭتۍ، فلورل ڈِزاین سۭتۍ۔ ٹھیٖک، یہِ چھُ فلورل ڈِزاین سۭتۍ سَجٲیِتھ۔ ٹھیٖک۔ Now that what we learned is that Bahu Fort is situated along the bank of river Tawi, and it is one of the oldest structure. It is built by Raja Bahu Lochan about 3000 years ago. Now, though it was partly constructed and it was partly repaired by Dogra rulers. It is situated at the height of 325 meters from the sea level. ٹھیٖک؟ So its walls are made up of thick sandstones. It has eight octagonal towers and its first floor is lavishly built. So I think this is enough for the day. We'll continue with the next lecture, inshallah. Assalamu alaikum.